ڈاکٹر صٲب، ذرا یور، ڈاکٹر صٲب۔ 15 منٹ کوٗتاہ؟ بیٚیہِ کانٛہہ؟ نہیں جانتے آپ؟ اچھے سے یاد کر یار، اسٹیج دیکھا ہے ہم نے۔ ذرا ساری پڑھو ایسے، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو. یا الہ العالمین، سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت۔ سانٮ۪ن عٲبن کر برکت۔ سانٮ۪ن درد کر دور۔ سانہِ پریشانی کر دور۔ سانہِ مشکلات کرُکھ آسان۔ سانہِ مشکلات کرُکھ آسان۔ یا اللہ، یِمو ییٚمہِ افطارُک ساز کوٚرمُت چھُ، یِمن سانٮ۪ن جوانن تھاوُکھ سٲری سلامت۔ یا اللہ، سانہِ یِم جوان تھاوُکھ سلامت۔ پروردگارا، یِمو ییٚمہِ پروگرامُک ساز کوٚرمُت چھُ، یِم تھاوُکھ سلامت، ایمان تہٕ تندرستی عطا۔ یا اللہ، یِمن کر ایمان تہٕ تندرستی عطا۔ یا اللہ، یِمو تہِ یتھ پروگرامس منٛز حصہٕ ہیوٚت، پیشنہٕ پٮ۪ٹھ، ظہر پٮ۪ٹھ وۄنۍ تام روٗدۍ مسلسل وٕچھان، تِمن کر امیُک اجر عظیم عطا۔ یا اللہ، تِمن کر اجر عظیم عطا۔ یا اللہ، تِمن کر اجر عظیم عطا۔ یا الہ العالمین، اسہِ منٛز یِم بٮ۪مار چھِ، تِمن کر شفائے کاملہ، شفائے عاجلہ، شفائے دائمہ، شفائے مستمرہ۔ یا اللہ، یِم اسہِ منٛز طالب علم پرنہٕ خٲطرٕ آمٕتۍ چھِ دوٗر دوٗر پٮ۪ٹھ، پروردگارا، تِہُنٛد یُس مقصد چھُ، پروردگارا، تتھ منٛز کرُکھ تِم کامیاب۔ پروردگارا، تتھ منٛز کرُکھ تِم کامیاب۔ پننہِ تعلیٖمس منٛز، تعلیٖمی میدانس منٛز کرُکھ کامیاب۔ تِمن دِزِ تعلیٖمی میدانس سۭتۍ سۭتۍ دینی تہٕ ایٖمٲنی یتھ میدانس منٛز تہِ کٔرزٮ۪کھ کامیاب، یتھ منٛز تہِ کٔرزٮ۪کھ ہدایت۔ یا اللہ، اصلُک ہدایت۔ یا اللہ، تِمن کٔرزٮ۪کھ اصلُک ہدایت، پروردگار، یتھ منٛز تہِ کر۔ یا اللہ، دین و دنیاہٕچ بھلٲیی کرُکھ۔ یا اللہ، دین و دنیاہٕچ بھلٲیی کرُکھ۔ یا اللہ، یا اللہ، یِم بُزرگ کمزور حالتس منٛز، بیمار حالتس منٛز ٲسۍ، تمہِ باوجوٗد کوٚر تِمو یہِ پروگرام اٹینڈ۔ پروردگارا، تِمن کر صحت تندرستی عطا، تِمن کر صحت تندرستی عطا۔ یا اللہ، تِمن کر ایمان تہٕ تندرستی عطا۔ یا اللہ، تِمن کر ایمان تندرستی۔ یا الہ العالمین، یتھ افطار خٲطرٕ یِمو مالی تعاوُن کوٚرمُت آسہِ یا کُنہِ قٕسمُک تہِ تعاوُن کوٚرمُت آسہِ، پروردگارا، تِمن کٔرزِ اجر عظیم عطا۔ یا اللہ، تِمن کٔرزِ اجر عظیم عطا۔ یا الہ العالمین، سارنٕے پٮ۪ٹھ کر۔ پروردگارا، سارنٕے پٮ۪ٹھ کر۔ تھاو سٲری نظرِ بد نِش محفوظ۔ یا اللہ، نظرِ بد نِش محفوظ۔ یا اللہ، دشمن سٕنٛدِ شر نِش تھاو محفوظ۔ یا اللہ، دشمن سٕنٛدِ شر نِش تھاو محفوظ۔ یا اللہ، شر نِش تھاو۔ یا اللہ، ہر کُنہِ قٕسمُک حادثہٕ، حادثاتو نِش تھاوُکھ محفوٗظ، آفاتو نِش تھاوُکھ محفوٗظ، آسمٲنی بلایو نِش، زٔمیٖنی بلایو نِش تھاوُکھ محفوٗظ میانہِ۔ یا اللہ، تھاوُکھ میانہِ پاک۔ یا اللہ، سٲنۍ روزٕ تھاو قبوٗل۔ یا اللہ، سٲنۍ روزٕ تھاو قبوٗل۔ سٲنۍ نماز تھاو قبوٗل۔ یا اللہ، سٲنۍ زکوٰۃ تھاو قبوٗل۔ یا اللہ، سٲنۍ صدقات تھاو قبوٗل۔ یا اللہ، سٲنۍ نوافل تھاو قبوٗل۔ یا اللہ، ییٚمۍ دیٖن خٲطرٕ کُنہِ قٕسمٕچ تہِ کانٛہہ تہِ محنت آسہِ کٔرمٕژ، سُہ تھٲوزٮ۪ن قبوٗل، یا اللہ۔ پروردگارس تھٲوزٮ۪ن۔ یا اللہ، یا حی یا قیوم برحمتک، یا حی یا قیوم۔ یا اللہ، وٕنکیٚس چھِ أسۍ خصوٗصاً دُعا کران فلسطیٖنین، یِم سٲنۍ مظلوٗمیٖن چھِ فلسطیٖن، پروردگارا تِمن کر مدد۔ یا اللہ، فلسطیٖن کٮ۪ن مظلوٗمیٖنن کر مدد۔ یا اللہ، تتہِ کٮ۪ن بچن تہٕ سانٮ۪ن ماجن بیٚنٮ۪ن کر۔ یا اللہ، تِہُنٛد مُشکِل کر۔ یا اللہ، تِہُنٛد مُشکِل کر وۄنۍ دوٗر۔ یا اللہ، تِہُنٛد مُشکِل کر وۄنۍ دوٗر۔ یا اللہ، تِہُنٛد مُشکِل کر وۄنۍ دوٗر۔ یا اللہ، سانہِ مُشکِلات تہِ کر دوٗر۔ اَسہِ ہاو أزۍ امنُک بہار، اسلامُک بہار، قرآنُک بہار۔ یا اللہ، اَسہِ ہاو أزۍ امنُک بہار، یا اللہ، قرآنُک بہار۔ یا اللہ، سانٮ۪ن دِلن منٛز ترٛاو اکھ أکۍ سٕنٛز محبت۔ یا اللہ، نفرت نہٕ سانٮ۪ن دِلن منٛز۔ حسد، بغض، عداوت، یِمو ساروٕے بٮ۪ماریو نِش تھاو سانہِ دِل صاف۔ یا اللہ، حسد، بغض، بدترین چیٖزن نِش تھاو سانہِ دِل صاف۔ محبت کر اللہ تعالیٰ۔ ماے محبت سان روزنٕچ توفیق۔ یا اللہ، ماے محبت سان روزنٕچ توفیق۔ اللهم أيد الإسلام والمسلمين، اللهم انصر جيوش المسلمين، افتح لهم من فتحك المبين، واخذل أعداءهم اليهود والنصارى والمشركين. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. یا اللہ، چٲنۍ ٹٲٹھۍ محبوب نبی محمد عربی صلی اللہ علیہ وسلم فرمان چھُ کہِ افطار وقتٕچ دُعا چھِ قبوٗل گژھان، افطار وقتٕچ دُعا چھِنہٕ رد گژھان کینٛہہ۔ پروردگارا، یہِ سانہِ دُعا تھٲوزٮ۪ن قبوٗل۔ یا اللہ، سانہِ دُعا تھٲوزٮ۪ن قبوٗل۔ یا اللہ، سانہِ دُعا تھٲوزٮ۪ن قبوٗل۔ یا اللہ، سٲری سٲنۍ باے تھٲوزٮ۪ن محفوٗظ، پننِس حفظ و امانس منٛز تھٲوزٮ۪ن۔ یا اللہ، مدد کرو دُنیاہُک تہٕ آخرتُک مدد کرو، میانہِ پاک۔ ربنا تقبل منا إنك أنت السميع العليم۔ یا اللہ، سٲنۍ بُزرگ یا جوان یِم دُنیا پٮ۪ٹھ گٔمٕتۍ چھِ، سارنٕے کر مغفرت۔ یا اللہ، سارنٕے کر مغفرت۔ سانٮ۪ن والدینن کر مغفرت، سانٮ۪ن اساتذہن کر مغفرت، سانٮ۪ن تِمن سارنٕے جوانن کر مغفرت، یِم یَتھ دُنیا پٮ۪ٹھ گٔمٕتۍ چھِ۔ خصوٗصاً پٔتمہِ روزدٔری ٲسۍ، آز چھِنہٕ ییٚتہِ تِم کینٛہہ، تِمن کر مغفرت، تِمن سارنٕے کر مغفرت۔ اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله وسلم على سيدنا ومولانا محمد وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين. آمين ثم آمين. السلام عليكم ورحمة الله.